السلام علیکم۔ خبرنامہٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر مدثر احمد چونچہ۔ گۄڈٕنِچن خبرن پٮ۪ٹھ اکھ نظر۔ راتھ انتظامی کمیٹی ہُنٛد بوٚڑ بارٕ فٲصلہٕ زِ ووٚنمُت چھُکھ یِم تہِ مسجدن اندر بیٚہوان چھِ حمامس پٮ۪ٹھ، تِم نسا گژھن لُکن ہٕنٛز بدنٲمی تہٕ لُکن ہٕنٛز مخالفت کرٕنۍ کینٛہہ۔ یُس ہنا اتھ دورانس منٛز پھسہِ، سُہ ہسا یی مُجرم قرار دِنہٕ۔ یپٲرۍ چھُ مدثر احمد چونچہ صٲبن ووٚنمُت، مُجرم قرار چھُنہٕ سُہ دیُن، سُہ ہسا چھُ گۄڈٕنیتھ پھاسہِ پٮ۪ٹھ کھالُن، پتہٕ عمر قید جیلس اندر سوزُن۔ یپٲرۍ بیٛاکھ خبر آمٕژ لبنہٕ آز صُبحٲے گُلکاکس تہٕ سُلکاکس پانہٕ ؤنۍ لڑٲے۔ اتھ اندر گوٚمُت نفر اکھ تِمن ژھٮ۪ن ژھٮ۪ن کرنہِ، یتھ اندر نفرس چھُکھ مس ژھُنمُت کٔڑِتھ۔ لڑٲے چھِ ٲسمٕژ بیرِ ژوٗرِ پٮ۪ٹھ۔ وننہٕ مُطٲبِق چھُ یہِ کہِ یِمن سا اوس پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ بیرٕ تناز۔ آز سا گوٚو تتھ پٮ۪ٹھ بوٚڑ بار کانڈ۔ یپٲرۍ چھُ مدثر احمد چونچہ صٲب ونان، یِمن نسا چھُنہٕ آسان بٕڑن کانٛہہ تہِ کار، یِمن چھُ 3 رٮ۪تن آسان أتھۍ کارس منٛز زینُن۔ یِم چھِ ؤریُک بتہٕ کڑان یِمنٕے 3 رٮ۪تن منٛز۔ اکھ أکِس بیرٕ ڈالنہٕ سۭتۍ سۭتۍ چھِ یِمن بوٚڑ بار تناز تہٕ پھکھ تہٕ فساد وۄتھان۔ یہِ نسا گوٚژھ نہٕ کشمیٖرس منٛز گژھُن کینٛہہ تہِ، بٔڑ تھٲیِو سا لحاظہ کٔرِتھ گرے۔ یپٲرۍ مدثر احمد چونچہ صٲبُن یہِ بیان زِ ووٚنمُت چھُن، یتھ گرس اندر بٲیِس تہٕ بٲیِس تناز آسہِ، تتھ گرس منٛز نسا چھُنہٕ برکت آسان کِہیٖنۍ تہِ، تِکیازِ کہِ تِمن چھُ آسان ؤری گوٚمُت یِہوٚے کار پٔپراوان۔ یپٲرۍ چھُ مدثر احمد چونچہ صٲبن ووٚنمُت، یُس بوے زنانہِ ہٕنٛدِس وننس پٮ۪ٹھ کن تھایہِ، پتہٕ ژٹہِ بٲیِس سۭتۍ رشتہٕ، سُہ ہسا یی زنان راجُک چیئرمین صٲب بناونہٕ۔ ترٛاوو باقین خبرن پٮ۪ٹھ اکھ نظر۔ مدثر احمد چونچہ صٲب سُنٛد بیان چھُ آمُت زِ ووٚنمُت چھُن، آز چھِ ونٛدٕکۍ 3 رٮ۪تھ آسان ہر کٲنٛسہِ ہٕنٛدِ حقہٕ بیٚہنہٕ خٲطرٕ، زِ اس لیے لڑٲے گژھِ نہٕ گژھٕنۍ کینٛہہ تہِ۔ یپٲرۍ چھِ انتظٲمی کمیٹی ہُنٛد تہِ یِہوٚے فٲصلہٕ آمُت دِنہٕ زِ ووٚنمُت چھُکھ، یتھ گرس منٛز ہش تہٕ نۄش پانہٕ ؤنۍ لڑٲے آسہِ کران، سُہ گرٕ سا گوٚژھ یُن تمہِ محلہٕ منٛز کڑنہٕ، تِکیازِ کہِ امہِ سۭتۍ چھِ سٲنی خرٲبی برونٛٹھ کُن لُکن یِوان باونہٕ۔ راتھ ہش تہٕ نۄش پانہٕ ؤنۍ لڑٲے تھٲومٕژ برقرار برابر 2.75 گٲنٛٹہٕ۔ ییٚمہِ ساتہٕ راتھ تِمو پانہٕ ؤنۍ یتھ کتھِ پٮ۪ٹھ لڑٲے کٔر، ہشہِ چھُنہٕ گوٚمُت برداش نۄشہِ ہُنٛد بتہٕ شیرُن، نۄشہِ چھُنہٕ گوٚمُت برداش ہشہِ ہُنٛد بتہٕ شیرُن۔ اتھ پٮ۪ٹھ چھِ راتھ مدثر احمد پینٛچ صٲبن پانہٕ بڑٕ زور لگومُت زِ ووٚنمُت چھُن، یتھ گرس منٛز یِژھٕ نۄشہِ تہٕ یِژھٕ ہشہِ آسن، سُہ گرٕ گوٚژھ یُن ییٚتہِ کڑنہٕ، نتہٕ چھِ سٲنۍ خرٲبی نیران برونٛٹھ کُن، أسۍ سا روزو وُمرن مٔنٛڈۍ۔ یپٲرۍ راتھ مدثر احمد چونچہ صٲبُن یہِ رپورٹ زِ ووٚنمُت چھُن، یُس تہِ بٲیِس پانہٕ ؤنۍ لڑٲے تُلنایہِ، سُہ ہسا گوٚژھ یُن مُجرم قرار دِنہٕ، پُلس گژھِ تٔمِس گۄڈٕنیتھ پھٲسۍ دِنۍ، پتہٕ عمر قید جیل سوزنہٕ۔ یپٲرۍ چھُ مدثر احمد پینٛچ صٲبُن یہِ بیان آمُت، باین ہٕنٛدِس مسلس منٛز گوٚژھ نہٕ کٲنٛسہِ ہُنٛد تہِ اتھٕ آسُن پٔتۍ کِنۍ، تِکیازِ کہِ نتہٕ چھِ گژھان واریاہ خرٲبی۔ یپٲرۍ بیٛاکھ خبر اکھ آمٕژ لبنہٕ زِ ووٚنمُت چھُکھ، یُس تہِ مٲلِس ماجہِ ہُنٛد نافرمان بچہٕ آسہِ، سُہ ہسا گوٚژھ یُن گرٕ منٛز بے دخل کرنہٕ، تِکیازِ کہِ أہنٛدِ سۭتۍ چھِ خانس گژھان وُجٲڑی، أہنٛدِ سۭتۍ چھِ گژھان أسۍ بدنام ژۄپٲری۔ مدثر احمد پینٛچ صٲب سُنٛد یہِ بیان آمُت، یُس تہِ مٲلِس ماجہِ نافرمان بچہٕ آسہِ، سُہ گوٚژھ یُن مُجرم قرار دِنہٕ، گۄڈٕنیتھ پھٲسۍ، پتہٕ عمر قید جیل سوزنہٕ۔ یپٲرۍ چھُ راتھ مدثر احمد چونچ صٲبن نوٚوُے بیان اکھ وُچھمُت، گۄڈٕنیتھ وُچھِو تُہۍ تہِ یہِ رپورٹ۔ دۄہ ووت ٹرانسفر، بٹوارِ دۄہ اوس ییٚتہِ، آتھوارِ دۄہ دوٚپ أمۍ، بہٕ گژھٕ واپسٕے۔ اَسہِ دوٚپُس، گژھ خۄدایَس حوالہٕ۔ کٔمۍ دوٚپ بہٕ گژھٕ واپس؟ ٹرانسفر۔ ٹرانسفر منٛز دوٚپ بہٕ گژھٕ واپس۔ آ، بہٕ گژھٕ واپس۔ رپورٹ وٕچھنَس سۭتۍ سۭتۍ آسِوٕ تۄہہِ تہِ سمجھ آمُت، ٲخٕر زمان کوٚت ووت۔ یہِ چھِ پاور مٔٹ تہِ وۄنۍ کَتھ کَران پانَے، أمِس چھِ آسان پَتہ مےٚ کَر چھُ یُن تہٕ مےٚ کَر چھُ گژھُن۔ اس لیے چھُ مدثر احمد چونچ صٲب وَنان، گَرٕ گَرٕ گوٚژھ نہٕ آسُن زَنان راج کینٛہہ تہِ، اَمہِ سۭتۍ چھِ واریاہ خرٲبی گژھان۔ اس لیے چھُس بہٕ تۄہہِ تہِ رِکویسٹ کَران، یتھ گَرَس منٛز زَنان آسَن واریاہ تیز، تِم گژھن اَصٕل پٲٹھۍ سَمجھاوٕنۍ تہٕ اَتی کَرِو اللہ تعالیٰ تۄہہِ تہِ خیر البرکت عطا۔ أتھۍ سۭتۍ ووت نۄمن خبرن ہُنٛد یہِ وق اند۔ گۄڈٕنیتھ وٕچھِو تُہۍ یہِ رپورٹ۔ السلام علیکم، اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو لایک تہٕ شیئر تہٕ بیٚیہِ کٔرۍزیو چینل سبسکرائب۔ اگر تُہۍ پیجس پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو پیج فالو، لایک اور شیئر۔ مِلو کُنہِ بیٚیہِ کُنہِ مۄنگرِس پٮ۪ٹھ، توٚتَتھ تام چھُو تۄہہِ السلام علیکم۔